آ، کیٛاہ ووٚنتَس؟ ٹھیٖک نَے آس وۄپھ کِتھ کٔنۍ۔ تَوَے گوٚو پانَس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ رایتا، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نی أسۍ ییٚتٮ۪ن وارِ منٛز لٲر، ٹماٹر، دانہِ ول، نیٖلۍ مرژٕوانٛگن، وۄنۍ چھَلہون أسۍ یہِ سبزی سٲرٕے اَصٕل پٲٹھۍ۔ سبزی مۄکلٲو أسۍ چھٔلِتھ، اَمہِ پَتہٕ کَرو أسۍ سبزی لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ تُہۍ ہیٚکِو وٕچھِتھ، سبزی مۄکلٲے أسۍ ییٚتٮ۪ن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز کٔرِتھ۔ اَمہِ پَتہٕ نیوٗ وۄنۍ اَسہِ ییٚتٮ۪ن بانہٕ اَکھ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ زامُت دۄد۔ یہِ زامُت دۄد کَرو وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ وِسٕک۔ زامُت دۄد گوٚو اَصٕل پٲٹھۍ وِسٕک۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز لٲر، یِمَن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن یَتھ منٛز گَنٛڈٕ، ٹماٹر، دانہِ وَل، نیٖلۍ مرژٕوانٛگن، نوٗن چمچہٕ اکھ۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ ییٚتٮ۪ن پُدیٖنہٕ پاوڈر چمچہٕ اکھ۔ سٲری اِنگرٛیٖڈیَنٛٹٕس کَرہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، رایتا چھُ ییٚتٮ۪ن بالکل تیار۔ وۄنۍ ہٮ۪کو أسۍ یہِ بَتَس سۭتۍ سٔرٕو کٔرِتھ۔ فرٛینٛڈس، اگرے تُہۍ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیر، بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔